إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد يسرنا القرآن للذكر فهل من مدكر. صدق الله العظيم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاعا وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. يا ودود يا ذا العرش المجيد، ويا فعال لما يريد، يا مغيث أغثنا، يا مغيث أغثنا، يا مغيث أغثنا، يا شافي الأمراض، اشف أمراض الحاضرين الغائبين، يا شافي الأمراض، اشف أمراضنا، يا حلال المشكلات، حل كل مشكلاتنا. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وصلى الله على النبي وعلى آله وأصحابه وأولياء أمته إلى يوم الدين. آمين يا رب العالمين. گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن، نیست ممکن جز به قرآن زیستن۔ بے شمار حمد و ثنا، تعریف و تحمید، تعریف و تقدیس یتھ نیک مجلس اندر، ییٚمہِ مجلس ہُنٛد آغاز سپُدمُت چھُ انشاءاللہ تلاوت قرآن سۭتۍ، ییٚمہِ مجلس ہُنٛد اختتام سپدِ دعائیہ کلماتو سۭتۍ انشاءاللہ۔ یتھ مجلس اندر زٕ جمٲژ آیہِ باجماعت پرنہٕ، نمازِ ظہر، نمازِ عصر۔ یتھ مجلس اندر سراسر ٲسۍ صبح پٮ۪ٹھٕ نورانی پروگرام، یا اوس قال اللہ، نتہٕ اوس قال رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ ممکن یِمن دۄن اصوٗلن ہٕنٛدِس شرحس اندر آسہِ ہے کٲنٛسہِ نیک انسان سُنٛد، کٲنٛسہِ ہُنٛد کلام، مگر ہر لحاظ چھِ یہِ مجلس انشاءاللہ بابرکت مجلس، خیرٕچ مجلس، نفعٕچ مجلس۔ یہِ مجلس بنہِ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ قیامت کہِ دۄہ شفاعتُک باعث انشاءاللہ۔ خاص کر یِمو میانیو بزرگو، ییٚتہِ کیو روزن والیو، ییٚتہِ کیو روزن والیو بزرگو، بزرگن ہٕنٛزِ سرپرستی اندر ییٚتہِ کیو جوانو، عزیزو، ییٚمہِ مجلسہِ ہُنٛد انعقاد کوٚر، مےٚ لٔج نہٕ تٲرٕے، بہٕ کرٕ ہا گۄڈٕ تِہُنٛد شُکریہ بجا۔ کیازِ من لم یشکر الناس لم یشکر اللہ۔ بہٕ گوس ییٚمہِ مجلسہِ ہٕنٛز حٲضری وٕچھِتھ سٮ۪ٹھاہ مُتاثر۔ شاید یِم مےٚ یا عزیز پنٕنۍ، یِم چھِ مےٚ وۄستاد مانان تہٕ مرحبا یِمن، اگر یِمن تہِ آسہِ احساس، تہٕ بہٕ چھُسکھ یِم پنٕنۍ اولاد مانان، یِم تہِ بوزن گۄڈٕنِکہِ لٹہِ یِم الفاظ آز مےٚ نِش۔ ییٚمہِ مجلس کوٚرُس بہٕ زبردست مُتاثر۔ تتھ چھِ وجوہات۔ یِم مےٚ تۄہہِ منٛز زانن، مےٚ چھُ تِمن اجلاسن تہِ خطاب کوٚرمُت، ییٚتٮ۪ن لچھو ہیوٚر ٲسۍ آسان حٲضری، لچھو ہیوٚر۔ کیازِ اللہ تعالیٰ سٕنٛدِ یژھنہٕ پتہٕ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، تُہنٛدیو نیک دعاو سۭتۍ تہٕ میانٮ۪ن یِمو عزیٖزن ہٕنٛدیو دعاو سۭتۍ، امہِ برونٛہہ شاید میٲنِس مٲلِس ماجہِ ہٕنٛدیو دعاو سۭتۍ، پننٮ۪ن تِمن شفیق وۄستادن ہٕنٛدِ تربیتہٕ سۭتۍ، یۄس رۄبن قبوٗل چھُ کوٚرمُت تِہنٛدِ خٲطرٕ، بہٕ چھُس تِمن مجلسن اندر خطاب کران، یِمن اندر تعداد چھُ آسان لچھن منٛز۔ تۄہہِ آسہِ بوٗزمُت راتھٕے ریڈیوہَس پٮ۪ٹھ All India Muslim Personal Law Board۔ واریاہے وُہٕرۍ گٔے مےٚ سۄ مجلس مِس راتھ۔ مےٚ تہِ ٲس دعوت تور آمٕژ۔ کیٛازِ گٔیم؟ تَتھ ٲسۍ 17,000 رۄپیہِ لگان کِراے جہازَس یورَے یوت۔ تہٕ مےٚ اوس نہٕ سُہ ذٲتی طور برداشت کرنُک طاقت کینٛہہ۔ بہرحال، مگر ییٚمہِ مجلس کوٚرُس بہٕ واریاہ مُتٲثِر۔ کیٛازِ کوٚرنس مُتٲثِر؟ کانٛہہ تحریٖک، کانٛہہ تنظیٖم، کانٛہہ فِکر، کانٛہہ نظم، کانٛہہ مدرس، کانٛہہ اوقاف، کانٛہہ ٹرسٹ، کانٛہہ مسجد چلاونہٕ خٲطرٕ یُس ساروی کھۄتہٕ بٔڑ قۄربٲنی چھِ، ساروی کھۄتہٕ بٔڑ قۄربٲنی، یِم چھِ سارے نیک کامہِ۔ اسلٲمی تنظیٖم چلاوو، مدرس چلاوو، مسجد چلاوو، ٹرسٹ چلاوو، دیٖنی کانٛہہ خدمت کرو، یِم چھِ سارے نیک کامہِ۔ مگر امہِ خٲطرٕ یۄس بٔڑ قۄربٲنی چھِ، سۄ چھِ وقتٕچ قۄربٲنی۔ وقت۔ مےٚ اوس نہٕ توقع موجوٗدٕ حالاتن اندر، ییٚلہِ زن موسمی حالات وادی اندر ہفتہٕ وار ٲسۍ نامساعد، پتہٕ چھِو تُہۍ تِتھِس علاقس اندر روزان، ییٚتہِ زیادٕ تر چھُ باغبٲنی ہٕنٛز کٲم، باغبٲنی ہٕنٛز، مٔزوٗری ہٕنٛز کٲم، باغن ہٕنٛز کٲم۔ اور یِمن حالاتن اندر یۄس تۄہہِ وقتی قۄربٲنی دِژوٕ صبح پٮ۪ٹھٕ وُنِس تام، تۄہہِ تہِ آسہِ نہٕ اندازٕ، مےٚ تہِ چھُنہٕ اندازٕ۔ اتھ کوتاہ اجرِ عظیٖم دی تۄہہِ انشاءاللہ حضرت اللہ۔ اگر تۄہہِ نِش کانٛہہ مِشیٖن چھِ، میٲنِس کرٛیٚہنہٕ مازس کٔرِو ٹیسٹ وٕنکٮ۪ن۔ بہٕ چھُس کرٛیٚہنہٕ مازٕ سۭتۍ یہِ دُعا تُہنٛدِ خٲطرٕ کران۔ یِمو میانیو بُزرگو، عزیٖز جوانو، یِمن حالاتن اندر یہِ وقتٕچ قۄربٲنی دِژ، اللہ تعالیٰ دِنو اتھ لچھِ بٔدِ بدلہٕ دُنیاہس اندر۔ آخرتس اندر بنن یہِ مجلس تُہنٛدٮ۪ن گۄناہن ہٕنٛدِ مغفرتُک بٲعث اور جنتس واتنُک بٲعث بنٲیِن اتھ رب العالمین۔ یہِ چھنہٕ لۄکٕٹ قۄربٲنی کینٛہہ۔ مےٚ نِش چھُنہٕ کانٛہہ مسلہٕ رۄپیہِ لچھ حض دیُت فلٲنۍ مسجدِ، فلٲنۍ حض دوٚپ بہٕ دِمہٕ 50,000، بہٕ دِمہٕ 2 لچھ، یہ کوئی مسئلہ نہیں۔ ٲسِس تہٕ دِتِن، توفیٖق دیُتُس رب العالمیٖنٕے۔ ساروی کھۄتہٕ بٔڑ قۄربٲنی یۄس دورِ حاضرس اندر، سۄ چھِ وقتٕچ قۄربٲنی۔ بیٚیہِ ییٚلہِ زن موسمی حالات تِتھ ٲسۍ، بہٕ کوٚرُس اکھ أمۍ چیٖزن زبردست مُتٲثِر۔ مےٚ نِش چھُنہٕ کِہیٖنۍ بدلہٕ، بدلہٕ دیٖوٕ حضرت اللہ جل جلالہ جل شانہ۔ بیٚیہِ کوٚرُس بہٕ ییٚمہِ مجلسہِ ییٚمہِ سۭتۍ مُتٲثِر زِ مُختٔلِف افکارن، فِکرِیاتن ہٕنٛدۍ مُسلمان بٲے میٲنۍ، یِم مےٚ زانن برونٛہہ کنہِ یا یوٗٹیوٗب کہِ ذٔریعہٕ، اکثر چھُس بہٕ ونان، حنفی چھُکھ ونان پانس مُبارک، صد مُبارک، شافعی چھُکھ ونان مُبارک، اہل حدیث چھُکھ ونان مُبارک، حنبلی، مالکی، مُسلمان ناوو منٛز یُس تہِ ناو چھُے، تِم سٲری ناو چھِی ژےٚ مُبارک۔ کمپرومائز ہیٚکہِ گٔژھِتھ مُسلمانن؟ اسلامن ووٚن یہود نصاراہن تہِ، تعالوا إلى كلمة سواء بيننا وبينكم۔ اے اہل کتابو، ؤلِو، تُہۍ تہٕ أسۍ کرو صلاح تتھ مشترک کتھِ پٮ۪ٹھ یۄس تۄہہِ تہٕ اسہِ درمیان اِکوٹے چھِ۔ سۄ چھِ لا الہ الا اللہ۔ اور أسۍ سٲری اہل سنت والجماعت، اسہِ چھُ دوٚیِم کتھ اتھ سۭتۍ لٲزمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ مشترک دعوت سٲنۍ، یُس ژےٚ ناو خۄش چھُے سُہ کر۔ بہٕ گوس واریاہ مُتٲثِر۔ واللہ ثم واللہ، اگر تُہۍ بڑِ بڑِ تہِ کلمات پٔرِو، مےٚ اوس نہٕ کانٛہہ اعتراض۔ کیازِ بہٕ چھُس نہٕ جبرن یژھان پنُن فکر کٲنٛسہِ ٹھوسُن۔ اگر کٲنٛسہِ 1990 پٮ۪ٹھ میٲنۍ تقریر آسن، خطبہٕ بوٗزمٕتۍ شیر باغٕکۍ، کیسٹ آسن موٗجوٗد۔ اکہِ دۄہ درٛاو ٹایمزس اندر اَکہِ جمٲژ لیوٚکھ بنڈپوٗرِس اندر کتہِ تام سوپور، ہے، سۄ چھِ یِمن دپان، فوراً کٔرِو فلٲنۍ الفاظ بنٛد مسجدِ اندر۔ یہِ دروٗد مہ سا ٲسِو پران، بہٕ وَنہٕ تھوڑا وضاحت سان۔ یُتھُے مےٚ یہِ ٹایمٕزس اندر پوٚر، یہِ ٲس بدوار، برٛٮ۪سوار نہٕ کینٛہہ، جمعہ دۄہ کوٚر مےٚ اَتھ تردیٖد شیر باغس اندر۔ بہٕ سا چھُس یی وَنان، یہِ تُہۍ وَنان چھِو، مگر تُہۍ چھِو دھمکی یِمن دِوان، دھمکی ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھون نہٕ أسۍ قٲیِل کرٕنۍ کانٛہہ۔ دلٲیلو سۭتۍ گژھِ قٲیِل گژھُن۔ سُہ گژھِ مطمئن گژھُن قرآنِ مجیٖد کیو آیاتو سۭتۍ، بیٚیہِ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدیو فرموٗداتو سۭتۍ۔ اگر سُہ قٲیِل گژھِ، ویل اینڈ گُڈ، اگر نہٕ گژھِ، وما علینا الا البلاغ۔ بہٕ چھُس نہٕ قٲیِل دھمکی ہٕنٛدِس بُنیادس پٮ۪ٹھ دپو کٲنٛسہِ مےٚ سۭتۍ پکھ، اَسہِ پتہٕ پتہٕ پکھ، ہرگز نہیں۔ یہ اسلام نہیں ہے۔ اسلام چھُ فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب۔ تُہۍ حض سوٗزِو اَسہِ سراسر رحمتٕکۍ پیکر بنٲیِتھ یا رسول اللہ صلی۔ ہرگاہ تُہۍ تُرُش روے ٲسِو، ہرگاہ تُہۍ تیز ٲسِو، یِم حض ژَلہِ ہن تیٚلہِ تۄہہِ نِش یا رسول اللہ صلی۔ وۄنۍ گٔیاو سیٖنہٕ یَلٕے، گٔژھ وۄنۍ صبح سحرس تام گوٚژھ آسُن پروگرام۔ بہرحال، سُہ چھُنہٕ مُمکِن کینٛہہ۔ میانہِ عرض کرنُک مقصد، مگر ییٚتٮ۪ن ٲس یہِ مخصوٗص مجلس قرآنِ مجیٖد کہِ حوالہٕ، قرآنِ مجیٖد کہِ حوالہٕ۔ یِتھ پٲٹھۍ تۄہہِ بوٗزِو میانٮ۪ن عزیٖزن ہٕنٛدۍ سٲری تقریٖر ٲسۍ رٕتۍ، سٲری تقریٖر ٲسۍ مبنی بر حق، سٲری تقریٖر ٲسۍ دِلن چھیٖدن، مگر وقتٕچ کٔمی چھِ آسان۔ قرآن کہِ حوالہٕ یہِ مجلس، 2 ہفتن برونٛٹھ چھُ واقعہ۔ مےٚ چھُنہٕ تگان چلاونُے واٹس ایپ، گوگل چھُوا تُہۍ تَتھ وَنان، گوگل وغیرہ۔ حالانکہ اگر جٲیِز چیٖزو خٲطرٕ سُہ چلاوو، گۄناہ چھُنہٕ۔ اگر جٲیِز استعمال اَمیُک آسہِ، گۄناہ چھُنہٕ۔ مےٚ چھُنہٕ چلاونُے، نہ چھَم تیٖژ فرصتٕے۔ کینٛہہ چھِس مُضِر اثرات تہِ، میرِٹس تہِ چھِس، ڈِمیرِٹس تہِ چھِس۔ مگر 2 ہفتہٕ برونٛٹھ، اگر تۄہہِ میٖڈیا کہِ ذٔریعہٕ آسِوٕ وٕچھمُت، بین الاقوٲمی سطحس پٮ۪ٹھ کٔر انجینئرو اکھ کٲم۔ یِتھ پٲٹھۍ گوگل چھُ، اتھ پٮ۪ٹھ اکھ چیٖزا آسان، وٕچھمُت چھُ مےٚ یار دوست عزیٖز پنٕنۍ چلاوان۔ أسۍ نیرو کُنہِ جایہِ دوٗرِ، دِلہِ نیرو، بمبیہِ نیرو، کراچی نیرو، کُنہِ جایہِ نیرو، اَسہِ چھُ واتُن یوٚت ہٹی گام مثلاً۔ یکدم چھُ یِوان یہِ موبایل تھاونہٕ برونٛٹھ کَنہِ لٲگِتھ، یہِ چھُ وَتھ ہاوان، ژٕ کوٚت ووتُکھ، وۄنۍ چھُ اَتھ دٔچھِنۍ گژھُن، کھووُرۍ گژھُن، اَتھ چھُ روٗٹ تہِ کھسان۔ یِم یہِ چلاوان چھِ، تِمن آسہِ یہِ پتہ۔ مُلکس اندر آسہِ کُنہِ جایہِ گژھُن، شہرس اندر آسہِ کُنہِ جایہِ گژھُن، بلکہِ گوٚو مےٚ ٲدۍ خیال، گُلزار صٲبن ما کوٚر تی، أمۍ ما ہیوٚت تی ژھانٛڈُن، ہیٚکہِ ہے ژھٲنٛڈِتھ۔ بہرحال، امہِ پتہٕ اتھ گوگلہٕ کہِ ذٔریعہٕ ہیٚچھِو تُہۍ، ہے فلٲنۍ لیڈر، یہِ کتہِ زامُت، یہِ کتہِ موٗدمُت، أمِس کۭژاہ ٲس عمر، یکدم چھُ نیران۔ دُنیہکیو ساینسدانو کوٚر نوٚو اکھ ایجادا۔ امہِ سایٹہِ ہٕنٛدِ ذٔریعہٕ چھِ ہٮ۪کان وٕچھِتھ، اگر أسۍ یژھو، ہے، کارل مارکس کُس اوس، یہِ کتہِ زایاو، أمۍ سٕنٛز کِتاب کیٛاہ، فلٲنۍ چیپٹرس منٛز کیٛاہ، یا ماؤزی تُنگ کُس اوس، کمیونزمُک بٲنی سٹالن کُس اوس، گاندھی کُس اوس، فلٲنۍ کُس اوس، جغرافی ہٕنٛدِ لحاظہٕ فلٲنۍ مُلکس کوتاہ چھُ حدوٗدِ عرب، فلٲنۍ مُلکس اندر کم کم آیہِ وزرائے اعظم، یعنی اے ٹُو زیڈ دیٖوٕ تۄہہِ مشیٖنری ہٲیِتھ کیٛاہ چھُ۔ مگر یِم ساینسدان گٔے شرمندٕ۔ یہِ چھِ 2 ہفتہٕ برونٛٹھ کتھ۔ یِم گٔے پرٛٮ۪تھ لحاظ اتھ منٛز کامیاب، مگر شرمندٕ کٔرۍ ییٚمۍ چیٖزن، ییٚلہِ یِمو اتھ پننہِ بنامژِ مشیٖنہِ پرُژھ قرآنِ مجیٖدس متعلق، امہِ مشیٖنہِ دوٚپُکھ، اتھ کتابہِ متعلق ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ۔ یہِ ہسا تُہۍ مےٚ دُنیا منٛز ژھٲنٛڈِو سوال، بہٕ دِمہٕ تتھ جواب، مگر قرآنس متعلق ہٮ۪کو نہٕ بہٕ تۄہہِ کِہیٖنۍ ؤنِتھ۔ یِم گٔے ناکام۔ ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یہِ چھِ سۄ کتاب، عظیٖم کتاب، ییٚمہِ کِس اللہ تعالیٰ سٕنٛدِ طرفہٕ منزل سپدنس، نٲزِل سپدنس کانٛہہ شکٕے چھُنہٕ۔ سورہ بنی اسرائیل، سورہ بقرہ، یِمن فرماو حض، سٔمِو سٲری۔ امہِ پتہٕ بنٲیِو قرآنِ مجیٖد کیو سوٗرو منٛز سوٗرہ، 10 آیہِ بنٲیِو اتھ ہی، اکھ آیہِ بنٲیِو اتھ ہیوٗ۔ سورہ بنی اسرائیل مُژرٲیِو۔ بیٚیہِ دٔپِہُکھ، أنِہُکھ سٲری پنٕنۍ سۄمبرٲیِتھ، یِم نہ حظ ہیٚکن یہِ کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے ووٚن علامہ اقبال علیہ الرحمہ، دوٚپُن، گر تو می‌خواہی مسلماں زیستن، مسلمانا، ہرگاہ ژٕ پسند چھُکھ کران، یژھان چھُکھ بہٕ روزٕ ہا دُنیاہس اندر زندٕ بحیثیت مسلمان، نیست ممکن، نیست ممکن، یہِ چھُے ناممکن، یہِ چھُے ڈیڈ امپاسبل، جز بہ قرآن نیستن۔ ہرگاہ ژےٚ قرآنِ مجید کوٚرُتھ پننہِ زندگی نِش الگ، یہِ چھُے ممکن، مگر تیٚلہِ ییٚلہِ ژٕ قرآنِ مجیدس سۭتۍ پنُن تعلق جوڑکھ۔ بہرحال، وقت تہِ چھُ کم، مےٚ چھُ بیٛاکھ اکھ پروگرام، قرآن کہِ حوالہٕ یہِ مجلس، حفاظن ہٕنٛز دستار بندی، یہِ گٔے دُنیٲیی دستار بندی، یہِ گوٚو یِہُنٛد حوصلہٕ بڑاونہٕ خٲطرٕ۔ اصل دستار بندی گژھِ یِمن جنتس اندر، ییٚلہِ یِہنٛدٮ۪ن مالٮ۪ن ماجن نوٗرُک تاج تھایہِ کلس پٮ۪ٹھ رب العالمین۔ انشاءاللہ۔ یہِ چھُ وعدٕ، یہِ چھُ فرمان، امیُک گارنٹر چھُ پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کتابہِ چھُنہٕ چیلنج نہ وٕنکٮ۪ن، نہ آیندٕ، نہ قیامتس تام، نہ قیامت کہِ دۄہ۔ امی قرآن کہِ حوالہٕ یُس تۄہہِ ییٚتٮ۪ن بیٖٹھوٕ تہٕ مجلس آرٲیی کٔروٕ، تُہۍ چھِو بے خبر، بہٕ تہِ بے خبر، أسۍ سٲری بے خبر۔ کمہِ نِشہِ؟ اتھ کوتاہ اجرِ عظیم دِیہِ حضرت اللہ جل جلالہ جل شانہ۔ تُہۍ گٔژھِو تعجبس اندر تمہِ ساتہٕ، ییٚلہِ تُہۍ پننِس نامہ اعمالس اندر ییٚمہِ مجلسہِ ہُنٛد وٕچھِو برکت، ییٚمہِ مجلسہِ ہُنٛد وٕچھِو بجر، تاملہٕ کۭژاہ دِژ رب العالمین۔ سورہ قمرٕچ کٔر مےٚ اکھ آیت تلاوت، ولقد یسرنا القرآن للذکر۔ اسہِ حض کوٚر یہِ قرآنِ مجید بڑٕ آسان نٲزِل نصیحت خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم، فہل من مدکر، مگر چھا کانٛہہ نصیحت رٹن وولا؟ اسہِ حض کوٚر یہِ قرآن بڑٕ آسان نٲزِل۔ یِمو سانیو لۄکٹیو بچو، أسۍ چھِنہٕ حٲفظِ کلام اللہ کینٛہہ، مگر یِمو سانیو لۄکٹیو بچو کٔر محنت ؤریَس، 2 ؤرین، 2.5 ؤرین، کٲنٛسہِ اَمہِ کم زیادٕ، یِم بنے حافظِ کلام اللہ۔ اور قیامتس تام چھِی نہٕ یِمن یہِ کانٛہہ الا میٲنۍ یِمن گُزٲرِش۔ کیازِ مےٚ گٔے 43 ؤری تبلیغ کران تہٕ بجن بجن مجلسن اندر، ییٚتہِ 20 20، 30 30 حفاظن نٮ۪برٕ دِلہِ اندر، بیٚین جاین راجستھانس اندر، جودھ پورس اندر، یہِ حض یہِ دستار بندی گژھان ٲس۔ مگر 1-2% تِم تہِ آسن یِم پتہٕ یہِ مٔشراون۔ یِمن میانٮ۪ن عزیزن، یِمن میانٮ۪ن کورٮ۪ن تہٕ یِمن میانٮ۪ن نیٚچوٮ۪ن میٲنۍ مودبانہٕ گُزٲرِش، حٲفظ بننہٕ پتہٕ یِنہٕ پنُن پان دوٗررٲیِو اَمہِ قرآنِ مجیٖد نِش۔ اکھ یِنہٕ یہِ مٔشرٲیِو، ہے، أسۍ بنے حافظ، سند بنے، پگاہ دی سند ادارٕ، دارالعلوم، مدرسہٕ، بس یہِ چھُ کٲفی۔ 1-2% چھِ میانٮ۪ن نظرن اندر یِمو یہِ مٔشرو۔ تِمن اگر وٕنکٮ۪ن 10 سپارن ہٮ۪مو امتحان، ناکام گژھن۔ خبردار، خبردار، خبردار۔ معموٗل بنٲیزیو روزانہٕ اکھ سپار، زٕ سپار تلاوت کرنٕچ۔ ضروٗرت آسِوٕ پٮ۪وان، پننٮ۪ن وۄستادن سۭتۍ کٔرۍزیو رابطہٕ، عبدالواحد صٲبس سۭتۍ۔ اتھ گرس سۭتۍ چھُ مےٚ، أہنٛدِس مٲلِس سۭتۍ چھُ مےٚ تعلق 40 ؤری پٮ۪ٹھ۔ رشتہٕ دٲری نہٕ، یِہوٚے قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ ورنہٕ ووٚن مبارکی صٲبن، مجلس اکھ پیٚیہِ یاد۔ مولانا فاروق اوس زندٕ علیہ رحمہ، جامع مسجد منٛز ٲس مجلس۔ کٔشیٖرِ ہٕنٛدۍ تارک ٲسۍ مجلسہِ ہٕنٛدۍ رونق، احناف، اہل حدیث، بیٚین بیٚین مکاتب فکرن ہُنٛد۔ انجمن تبلیغ الاسلامُک اوس صدر، ییٚمِس ناو اوس، وۄنۍ پیٚیہِ مےٚ یاد انشاءاللہ، وۄنۍ پیٚیہِ مےٚ یاد انشاءاللہ، مولانا محمد نور الدین اوس، ترالُک مولانا محمد نور الدین اوس، مولانا مبارکی اوس، تبلیغ الاسلامُک اوس، پیوم یاد، حضرت مولانا قاسم شاہ بخاری رحمۃ اللہ علیہ، احنافن ہُنٛد صدر، انجمن تبلیغ الاسلامُک صدر۔ مےٚ چھُ زبردست قدر منزلت تَتہِ علمُک، کیازِ بہٕ چھُس تَتٮ۪ن مجلسن اندر شٲمِل سپُد۔ یِتھی یِتھی ٲسۍ، مولانا عبدالرحمان ٹِکری اوس الکلیت السلفیُک بٲنی وۄستاد، بٲنی وۄستاد۔ سۄ، یہِ حظ یہِ، کۄپوٲرۍ کہِ أکِس جایہِ روزن وول۔ امہِ پتہٕ کٔر ساروٕے تقریٖر۔ مولانا مبارکی ووٚتھ، دوٚپُن، تلاوت کرٕنۍ طفلِ مکتب تہِ زانن، تلاوت کرٕنۍ طفلِ مکتب تہِ زانن، رموز و معانی تہِ زانی محمد صلی اللہ علیہ وسلم۔ رموز و معانی تہِ زانی محمد، محمد یہِ زانی تہِ زانی محمد، رموز و معانی تہِ زانی محمد۔ چھِ لفظن لطافت، حرفن ترنم۔ وۄنۍ اوسُے یوت ونان عاشق صٲب، شٲعرن مقابل ییٚلہِ یہِ کلام آو ترٛاونہٕ، اتھ رٮ۪وایتس اندر قل ہو اللہُک تذکرٕ، بیٚیِس جایہِ والعصرُک تذکرٕ۔ چھِ حرفن ترنم، لفظن لطافت، مگر امِچ رازدٲنی تہِ زانی محمد، امِچ رازدٲنی تہِ زانی محمد۔ قرآن، امیُک گۄڈٕنیُک مفسر، امیُک گۄڈٕنیُک شارح، امیُک گۄڈٕنیُک معلم، امیُک گۄڈٕنیُک وۄستاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ قرآنٕے ونان، انا انزلنا الیک الکتاب لتبین للناس۔ اسہِ حظ کوٚر یہِ قرآن مجید تۄہہِ کُن نٲزِل، لتبین للناس، تاکہِ تُہۍ ہیٚچھنٲیہُکھ مُسلمان اسلام کیٛاہ گوٚو۔ گوٚو قرآن توٚتَتھ تام ہٮ۪کو نہٕ عمل کٔرِتھ، یوٚتَتھ تام نہٕ اَمیُک شارح مانوہن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی قال اللہ قال رسول اللہ۔ مےٚ ووٚن آغازسٕے اندر، یُس ناو خۄش چھُو سُہ کٔرِو، مگر دۄن اصوٗلن پٮ۪ٹھ۔ پتہٕ یُس ناو خۄش چھُو سُہ کٔرِو، یُس تۄہہِ خۄش چھُو ناو سُہ کٔرِو۔ تِم زٕ اصوٗل چھِ اطیعوا اللہ، اطیعوا الرسول۔ یعنی اکھ رب العالمین بحیثیت معبود برحق، بیٚیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آخری پیغمبر، آخری ہادی۔ سون ایمان، اگر کانٛہہ تِہنٛزِ نعلینِ مبارکٕچہِ گردِ بد ونہِ، سُہ تہِ کٲفِر۔ لوٗکھ چھِو تُہۍ ڈالان، لوٗکھ چھِو گُمرٲہی پھٔہلاونہِ یِوان۔ یہِ پنٕنۍ تہِ وۄنۍ تِمن ونان، یِم ہسا چھِ گُمرٲہی پھٔہلاوان، اسہِ ہسا چھُ یِمن سۭتۍ کانٛہہ تعلق۔ اگر کانٛہہ تِہنٛزِ نعلینِ مبارکٕچہِ گردِ تہِ بد ونہِ، دولہٕ وٕچھِ، تٔمۍ کوٚر پنُن پان خٲرج اسلام نِش۔ یعنی ژٕ رٹ حکمِ خدا، حکمِ پیمبر۔ ژٕ رٹ حکمِ خدا، حکمِ پیمبر۔ بزرگو بس یِمے زٕے حکم پٲلے، فرشتہ انبیاء محتاج تس کُن، فرشتہ انبیاء محتاج تس کُن، سراسر اولیاء بردر سوالی، سراسر اولیاء بردر سوالی۔ ولقد یسرنا القرآن للذکر فہل من مدکر۔ اسہِ حظ کوٚر یہِ قرآن مجید نصیحتٕچ کتاب نٲزِل پوٗرٕ انسٲنیت خٲطرٕ، مگر چھا کانٛہہ نصیحت رٹن وولا یُس امہِ قرآن مجید منٛز نصیحت رٹہِ؟ یہِ چھِ سۄ کتاب، کُس تام اوس کٲشِر پٲٹھۍ ونان، یہِ چھُ آیے کریم، تبیان لکل شیء، پرٛٮ۪تھ سوالُک تہٕ پرٛٮ۪تھ بٮ۪مارِ ہُنٛد علاج، تبیان لکل شیء۔ قرآن مجید۔ تیوٗت چھُنہٕ موقعہٕ واریاہ وضاحت کرہو۔ بہرحال، میانہِ عرض کرنُک مقصد، اتھ قرآن مجیدس اگر انٹرویو تُہۍ کٔرِو، کانٛہہ قرآن زانن وول، صاحبِ قرآن ییٚمِس تُہۍ بوزان ٲسِو، پرٛٮ۪تھ سوالس دِیِو جواب۔ یتھ نہٕ دِیہِ، تتھ آسہِ سانہِ عقلہِ ہٕنٛز کٔمی، تتھ آسہِ سانہِ عقلہِ ہٕنٛز کٔمی۔ اگر اتھ کتابہِ ؤنِو تُہۍ، ژٕ کتہِ آمٕژ؟ یہِ دپی، تنزیل من اللہ العزیز الحکیم۔ مےٚ نٲزِل کرن وول چھُ عظمت وول آگہٕ حضرت اللہ۔ اگر اتھ قرآن مجیدس تُہۍ پرٛژھِو، دُنیاہس اندر کِتھ پٲٹھۍ آکھ، یہِ دَپہِ، نُزِلَ بالروح الأمين۔ مےٚ اَنَن وول چھُ یَتھ دُنیاہَس اندر حضرت جبریل امین علیہ السلام۔ اگر أتھۍ قرآنس تُہۍ پرٛژھِو، دُنیاہس اندر کٔمِس نِش آو گۄڈٕ؟ یہِ دَپی، نُزِلَ علی محمد۔ چھُ قرآنِ مجیدُک آیہِ۔ نُزِلَ علی محمد۔ بہٕ آس کائناتس اندر گۄڈٕ حضرت محمدس نِش صلی اللہ علیہ وسلم۔ اگر صاحبِ قرآن دپٮ۪س، محمد ناوٕکۍ چھِ واریاہ دُنیاہس اندر موجود، ژٕ کس محمدس نِش آکھ؟ یہِ دپٮ۪س سورہ فتحس اندر، محمد رسول اللہ۔ بہٕ آس تٔمِس صاحبس نِش دُنیاہس اندر، یسُن لقب، ییٚمِس خطاب چھُ محمد رسول اللہ، یعنی شافعِ محشر ہیں، شافعِ محشر ہیں، شافعِ محشر ہیں، یوم القیامہ۔ امی لقب ہے مگر صاحبِ ام الکتاب ہیں۔ ووٚن تہٕ قرآنن تِمن نبی الامی، مگر ام الکتاب ہے۔ کائنات چٮ۪ن، بلکہ عرشہٕ وٲلۍ سٕنٛزن تمام کتابن ہُنٛد موج آو وننہٕ أتھۍ قرآنِ مجیدس۔ یہِ دپہِ، بہٕ آس کائناتس اندر تٔمِس صاحبس نِش، ییٚمِس خطاب چھُ محمد رسول اللہ۔ ہرگاہ پرٛژھِوس تُہۍ، ہے قرآنِ مجید، ژےٚ ما یاد ژٕ کتھ رٮ۪تس منٛز آکھ؟ یہِ دپہِ، شہر رمضان الذی انزل فیہ القرآن۔ بہٕ آس تتھ رٮ۪تس اندر یتھ ونان چھِو تُہۍ ماہِ رمضان۔ ہرگاہ تُہۍ دٔپِوس کمہِ دۄہ آکھ، یہِ دپہِ، انا انزلناہ فی لیلۃ القدر۔ بہٕ آس نٲزِل کرنہٕ شبِ قدرس اندر بر ذاتِ اقدسِ حضرت رسول کریم صٲب۔ مولانا عبدالغنی شُپیانی رحمۃ اللہ علیہ، سٮ۪ٹھاہ کمو آسہِ بوٗزمُت۔ مولانا انور شُپیانی سُنٛد فرزند، سٮ۪ٹھاہ کمن آسہِ پتہ۔ پٔتمِس جنوریَس اندر گوٚو کیمبرج یونیورسٹی امریکہس اندر مقالہٕ نگارن أکۍ پوٚر مقالہٕ مولانا انور شُپیانی رحمۃ اللہ علیہ مُتعلق۔ کیمبرج یونیورسٹی اندر مولانا انور، ییٚتہِ چھُ بیٛاکھ انور تہِ اوسمُت، مولانا انور شاہ لولابی رحمہ اللہ، رحمہ اللہ، سٮ۪ٹھاہ بوٚڑ عٲلِم، سٮ۪ٹھاہ تھوٚد عٲلِم، سٮ۪ٹھاہ بوٚڑ بُزرگ اوسمُت۔ سُہ گوٚو اَکہِ کِتابہِ ہِنٛدِ خٲطرٕ سفر کوٚرُن مصر، لائبریری اندر، ازہر یونیورسٹی اندر۔ کِتابہِ اوسُس مطالعہ کرُن۔ تِمن مٔنٛجِن، تِمو دوٚپُس، سُہ چھُ اَکوے نُسخہٕ لائبریری اندر، أسۍ چھِنہٕ یہِ دِوان یونیورسٹی نٮ۪بر کینٛہہ۔ یہِ بیوٗٹھ أکِس دۄن دۄہن، سٲرٕے کِتاب کٔرٕن حفظ تٔتتھٕے۔ مولانا انور شاہ لولابی رحمہ اللہ۔ اور أمۍ کیٛاہ ووٚنمُت؟ أمۍ تہِ چھِ تھوڑا شٲعری کٔرمٕژ۔ أمۍ چھُ ووٚنمُت پننِس أکِس کلامس اندر حضرت رسول کریمس متعلق صلی اللہ علیہ وسلم۔ وۄنۍ پیٚیہِ مےٚ یاد انشاءاللہ، کیٛازِ نوٹ چھُنہٕ کٔرِتھ۔ یعنی توٚتتھ تام نسا یی نہٕ قرآنِ مجید سمجھ، یوٚتتھ تام نہٕ تُہۍ دامان رٔٹِو رسول کریم صلی اللہ علیہ وسلم۔ میانیو بزرگو، میانیو عزیز جوانو، سارنٕے ہُنٛد بوٗزِو، سارنٕے ہُنٛد بوٗزِو، سارنٕے ہُنٛد کلام، تقریر، خطبہٕ، وعظ رلٲیِو قرآنِ مجیدس سۭتۍ، بیٚیہِ رسول کریمس سۭتۍ۔ ییٚمۍ سُنٛد رلہِ تتھ سۭتۍ، تہِ کٔرِو قبوٗل۔ لڑٲے جھگڑٕ مہ کٔرِو کینٛہہ، فتنہٕ فساد مہ کٔرِو کینٛہہ۔ مُسلمان نزدیٖک اننٕچ کوٗشِش کٔرِو۔ بہٕ ییٚمہِ چیٖزن ییٚتہِ مُتٲثِر کوٚرُس، سُہ چھُ یہِ تہِ، یہِ اکھ چیٖز تہِ زِ مُختٔلِف مکاتبِ فکر، مگر امہِ باوجوٗد گوٚو مُشترک جلسہٕ اکھ، امہِ باوجوٗد گوٚو سٲری مُسلمان بٲے حٲضِر ییٚتہِ۔ ادٕ فکر یہِ چھُس، تتھ کرس بہٕ گُزٲرِش، بیٚیہِ ٹٹول پنُن ضمیٖر۔ میٲنۍ کٲم، میٲنۍ حرکت، میٲنۍ الفاظ، میون کانٛہہ چیٖز ما چھُ خلاف گژھان رسول کریمس صلی اللہ علیہ وسلم؟ اگر نہٕ گژھان آسہِ، ویل اینڈ گُڈ۔ اگر گژھان آسہِ، اتٮ۪ن وٕچھ یہِ کٲم، یہِ وظیفہٕ، یہِ کلام، یہِ کتھ، یہِ مسلہٕ کِتھ پٲٹھۍ چھُ بیان فرمومُت رسول کریمن صلی اللہ علیہ وسلم۔ اگر نہٕ ژےٚ، فاسألوا اہل الذکر ان کنتم لا تعلمون، اگر نہٕ تۄہہِ کُنہِ مسلٕچ پتہ آسِوٕ، اہلِ ذکرن پرٛژھِو۔ اگرچہ یہوٗد نصاراہن کُن یہِ خطاب اوس، مگر تمام علماہو لیوٚکھ، یتھ اُمتس اندر ییٚمہِ مسلٕچ نہٕ پتہ آسی، کٲنٛسہِ عٲلمس پرٛژھ، مگر تٔمِس وَن نہٕ حظ میون مسلہٕ کیٛاہ وَنان۔ نہ حض، سون تنظیٖم کیٛاہ وَنان؟ تٔمِس دوٚپ، مےٚ ہیٚچھناو تہٕ حض اَتھ مسلس کیٛاہ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سُے چھُ ایٖمانِ کٲمِل۔ یِہوٚے چھُ مومِن ناو، یہِ چھُس خۄش تہِ کٔرِن۔ پتہٕ روٗدۍ کینٛہہ دوٗر یُس پیوٚو از رہِ دیٖن پروری۔ دَپہِ ہے، یِم چیٖز گٔے ؤٹِتھ تھاوٕنۍ، یہِ گوٚو تُلِتھ تھاوُن۔ ؤلِو بہٕ ہاوو نجاتٕچ بدل وَتھ۔ ہاں، چرسہٕ داما تہِ مارٕ، ڈسکو ڈانسا تہِ کرٕ، اَمی سۭتۍ روزٮ۪م پھلٲے رٲضی۔ دوٗر یُس پیوٚو از رہِ دیٖن پروری، کیٛاہ کری تس ژھوٚرُے آسُن قٲدری، کیٛاہ کری تس ژھوٚرُے آسُن قٲدری۔ گژھ فتوح الغیب پرتن سر بسر، گژھ فتوح الغیب پرتن سر بسر۔ اَتہِ ننی سۄ، اَتہِ ننی پٔز رحمتٕچ رٕژ خبر۔ فتوح الغیب مایہِ ناز کتاب۔ سٲنِس پیٖر حضرت شیخ عبدالقادر جیلانی رحمت اللہ، تتھ منٛز کلام، اجعل الکتاب والسنۃ امامک۔ میانیو مریدو، مسلمانو، زٕ چیٖز بنٲیہُکھ پنٕنۍ امام۔ اجعل الکتاب والسنۃ امامک۔ یِمنٕے دۄن چیٖزن پتہٕ پتہٕ پٔکِو، اکھ قرآن مجید، بیٚیہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ میانہِ عرض کرنُک مقصد، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ۔ اَسہِ حض کوٚر یہِ قرآن مجید نٲزِل، نصیحتٕچ کتاب۔ چھا کانٛہہ یہِ نصیحت رٹن وولا؟ یہِ چھُنہٕ قرآن، ستن ناگن ہُنٛد آب أنِو، قرآن کہِ برابر کٔرِوس وزن، پتہٕ دِیِو بٮ۪مارس، کِہیٖنۍ باسٮ۪س، کِہیٖنۍ گژھٮ۪س نہٕ اَمہِ سۭتۍ، یوٚتَتھ تام نہٕ اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش کٔرِو۔ یہِ نہٕ کانٛہہ ڈالوِ ہے، یہِ چھُ دَپان، أسۍ تہِ پَرو قرآن، أسۍ تہِ بَنو صحابہٕ، نعوذ باللہ، آز بَنہِ نہٕ صحابہٕ کانٛہہ۔ ہے، أسۍ دَپان قرآن، أسۍ تہِ پَرو، أسۍ بَنو شیخ عبدالقادر جیلانی، یہِ تہِ نامُمکِن۔ اگرچہِ ولایتٕکۍ درجہٕ یَلہٕ چھِ، مگر کانٛہہ بَنہِ نہٕ۔ ہاں، کوٗشِش کٔرِن، اَتی نیرٮ۪س، یا یِم کیٛاہ دَپان، أسۍ چھِ 100%، نہ تہِ تہِ نہٕ کینٛہہ۔ مگر کوٗشِش کرو، قیامت کہِ دۄہ گژھِ آسٕنۍ اَسہِ ناو ہٮ۪نَس لایق، أسۍ چھِ اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم۔ میون وۄستاد مولانا حافظ الواعظ غلام نبی مبارکی علیہ الرحمہ اوس فرماوان، دپان اوس، اگر میدان محشرس اندر اسہِ کُن پنٕنۍ چشمانِ مبارک تُلۍ رسول کریم صلی اللہ علیہ وسلم، اگر تِمو اسوٕنہِ دہانہٕ اسہِ کُن پنٕنۍ چشمانِ مبارک تُلۍ، أسۍ چھِ تیٚلہِ کامیاب۔ نعوذ باللہ، ہرگاہ کٲنٛسہِ کُن تِہنٛدِس جبیٖنِ مُقدسس درٕہ کھٔژ، گیٚنۍ کھٔژ، خوار تہٕ ذلیل گوٚو، اگر نہٕ رٲضی آسٮ۪س جناب محمد رسول اللہ۔ اور تمام اولیاء کرام چھِ امی دربارٕکۍ مرہونِ منت۔ تِم وٲتۍ ولایت کٮ۪ن تھدٮ۪ن درجن، ییٚلہِ تِمو دامان روٚٹ حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ یعنی چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ پرُن کیٛاہ کیٛاہ، کرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ شریعت یی، طریقت گوٚو۔ آز چھِنہ ونان، ہے، یہِ گوٚو پوٚزُے، مگر معرفت چھُ الگ چیٖزا، حقیٖقت چھِ الگ چیٖزا۔ شریعت یی، طریقت گوٚو، حقیٖقت معرفت کن تھاو، یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یِہوٚے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ حقیٖقت گوٚو قرآن مجید، طریقت امیُک گوٚو اتباع رسول اللہ صلی اللہ علیہ وسلم۔ شریعت گوٚو اتھ پٮ۪ٹھ عمل کرُن، معرفت گوٚو امی سۭتۍ گژھٮ۪س نزدیٖکی حٲصِل رب العالمین۔ یِم چھِ چرسہٕ داما تہِ چٮ۪وان تہٕ ربابہٕ چِلما تہِ وایان ہُپٲرۍ کِنۍ۔ پتہٕ چھِ دپان، ہے، قرآن حدیث گوٚو وٕنکٮ۪ن بدل چیٖز، بہٕ وَنے ژےٚ معرفتٕچ کتھ۔ قرآن، حدیث، طریقہ رسول اللہ صلی اللہ علیہ وسلم۔ یِہے بنی وساطت در دربارِ حضرتِ اللہ جل جلالہ۔ وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ۔ ترمذی کہِ حوالہٕ، بہٕ چھُس اختتامس کُن پکان، بہٕ کرٕ مۄختصر، کیازِ پنٕنۍ تہِ چھےٚ بامبر۔ ترمذی کہِ حوالہٕ مشہوٗر حدیث، فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، یُس شخص نندرِ بیدار گوٚو، آفتاب کھٔسِتھ نہ حض، فجر نمازِ وِزِ، اگر نہٕ تہجد، کم از کم فجر نمازِ وِزِ۔ یُس شخص بیدار گوٚو صبحن، کالہٕ چھُن کھۄفتن پوٚرمُت، امہِ پتہٕ گوٚو فجرٕ خٲطرٕ بیدار، أمۍ لوٚب پنُن پان صحت مند، یعنی بٮ۪مار چھُنہٕ کینٛہہ۔ یہِ چھُ ترمذیُک صحیح حدیث۔ گوٚو، امہِ منٛز درٛاو مُسلمانس صحت مندی، تندرستی۔ غٲلبن ووٚن شاید أتھۍ، دوٚپُن، تنگ دستی اگر نہ ہو غالب، تنگ دستی اگر نہ ہو غالب، تندرستی ہزار نعمت ہے، تندرستی ہزار نعمت ہے۔ فرمووُکھ، یُس شخص ووٚتھ، یہِ چھُ ٹھیٖک، بٮ۪مار وٮ۪مار چھُنہٕ کینٛہہ۔ بیٚیہِ ووٚتھ، صبح کوٚرُن یتھ حالتس اندر، یہِ چھُ امنہٕ کِس ماحولس اندر، امن و امان چھُ اتہِ۔ گوٚو، اسلامس اندر کۭژاہ چھِ امنس اہمیت؟ یِم نااہل، نام نہاد لیڈر ونان چھِ، نعوذ باللہ، مسلمانن ہٕنٛدیو ذہنو منٛز کٔڑِو قرآنُک وائرس، تِمن چھُ وائرس گوٚمُت بے دیٖنی ہُنٛد۔ یہِ چھِ صحت مند کتاب، یہِ چھِ نفع بخش کتاب، یہِ چھِ رحمتٕچ کتاب، یہِ چھِ سراسر ہدایتٕچ کتاب۔ شخص ووٚتھ، اکھ چھُ صحت مند، بیٚیہِ چھُ امنہٕ کِس ماحولس اندر۔ اکھ زمانہ اوس ییٚتہِ سُہ تہِ، وُنہِ تہِ کُنہِ کُنہِ جایہِ۔ صُبحن ٲسۍ وۄتھان، گۄڈٕ ٲسۍ شیٖشہٕ کِنۍ دِوان نظر، نیٚبرۍ کِنۍ ما چھُ گیراو۔ رب العالمین بدلٲیِن تِم حالات۔ رب العالمین دِیِن اَسہِ امنٕچ زندگی، اسلامٕچ زندگی، کامیٲبی ہٕنٛز زندگی۔ بہرحال، یہِ چھُس بہٕ آز ونان، 1990 منٛز تہِ مےٚ یی ووٚنمُت۔ یتھ علاقس منٛز چھُس بہٕ 35 ؤری برونٛٹھ آمُت، گۄڈٕ سِرہوم، پتہٕ زیارتس پٮ۪ٹھ اور کھِرم، تتہِ مےٚ تقریر کوٚرمُت، کھِرمہٕ کِس زیارتس پٮ۪ٹھ مےٚ تقریر کوٚرمُت۔ واریاہ علماء کرام ٲسۍ، بیٚیہِ اوس یجبیاریُک ڈاکٹر بشیر نحوی، چونکہ تٔمِس چھُ اقبالیاتُک واریاہ اثر، تٔمۍ کوٚر تقریر۔ امہِ پتہٕ کوٚر مےٚ تہِ تقریر، مگر مےٚ تہِ کوٚر اقبالیاتسٕے پٮ۪ٹھ۔ تٔمۍ ووٚن پتہٕ تٔتھی لوٗکن، دوٚپنکھ، اگر یِتھی مولوی ٲسۍ اہل حدیثن، ییٚتہِ روزِ نہٕ اکھ تہِ حنفی۔ اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ اختلاف۔ تَتٮ۪ن چھُ اختلاف، ییٚتٮ۪ن خلاف گژھِ رسول کریم صلی اللہ علیہ وسلم۔ تَتٮ۪ن چھُ اختلاف، ییٚتٮ۪ن خلاف گژھِ قرآن مجیدس، بیٚیہِ حضرت رسول کریمس۔ زٕ کتھ فرمووُکھ، شخصا گوٚو بیدار، اکھ چھُ صحت مند، بیٚیہِ چھُ امنہٕ کِس ماحولس اندر، بیٚیہِ چھُس أکِس دۄہس سُم گرس اندر کھٮ۪ن چٮ۪نٕکۍ سامان موجود۔ واریاہ حض سمجھو میانیو عزیزو بزرگو، أکِس دۄہس چھُس کھٮ۪ن چٮ۪نٕکۍ سامان گرس اندر موجود۔ گارنٹر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زن تہٕ آو أمِس سورُے دُنیا دِنہٕ، سورُے دُنیا چھُس آمُت دِنہٕ۔ أہنٛدِس گرس اندر چھِ اکہِ دۄہ خٲطرٕ کھٮ۪ن چٮ۪نٕکۍ سامان موجود۔ علمِ دین، حافظ کلام اللہ، یہِ بنٲیزیو نہٕ تُہۍ معاشُک ذٔریعہٕ، یہِ بنٲیِو تُہۍ دیٖن، یہِ بنٲیِو تُہۍ عملہِ خٲطرٕ۔ معاشہِ خٲطرٕ کٔرِو دٔسِل کٲم، مٔزوٗرۍ کٔرِو، مُلازمت کٔرِو، باغبٲنی کٔرِو، زٔمیٖندٲری کٔرِو۔ پتہٕ اگر اَمہِ کہِ ذٔریعہٕ تۄہہِ کانٛہہ کینٛہہ دِیِو، ویل اینڈ گُڈ۔ شیٖرِ مادر ہیوٗ حلال، شیٖرِ مادر ہیوٗ حلال۔ ییٚتہِ اوس بھوپالس اندر نواب صدیق حسن خان رحمت اللہ علیہ۔ بعضے چھُ نا دپان، ہے، واز زانن یِم پرُن، مگر سیاست چھکھ نہٕ پتہ۔ اسہِ چھِ سۄ سیاست پتہ یۄس نہٕ تِہنٛدٮ۪ن پیٖرن تہِ تٔرمٕژ فکرِ۔ نواب صدیق حسن خان بھوپالی رحمت اللہ علیہ، یہِ چھُ اوسمُت پننہِ وقتہٕ اتہِ گورنر۔ یہ آج سے 150 سال پہلے کی بات میں کہہ رہا ہوں، 1990 سے پہلے کی نہیں، 150 سال پہلے کی بات۔ أمۍ اوس تمہِ ساتہٕ تھٔمٕتۍ، تمہِ ساتہٕ تمہِ وقتُک 100 رۄپیہِ تِمن امامن وظیفہٕ رٮ۪تہٕ پتہٕ رٮ۪تہٕ، یِم فجر یا عصر پتہٕ دیٖہن درسِ بخاری۔ یِم فجر یا عصر پتہٕ دیٖہن درسِ بخاری۔ یہِ اوس تمہِ وقتہٕ 150 ؤری برونٛٹھ اتہِ گورنر۔ ووٹ ٲسِم نہٕ کٲنٛسہِ مٔنٛگمٕتۍ، مےٚ بنٲیِو گورنر۔ لُکو اوسُس دوٚپمُت، ژٕ یہِ حظ، ژٕ تھاوہوتھ گورنر سٕنٛدِ کُرسی پٮ۪ٹھ۔ بہرحال، یِم چھِ الگ الگ مضموٗن۔ اگر چھُ بہٕ 30، 35 ؤری برونٛٹھ چھُس آمُت، یوٚت تہِ چھُس آمُت یوٚتَن نوشاہ، البتہ یَتھ بستی اندر آس گۄڈٕنِکہِ لٹہِ۔ قرآنس سۭتۍ جوڑو پنُن تعلق، حدیثس سۭتۍ جوڑو پنُن تعلق۔ یِہے چھِ وتھ اولیاء کرامن ہٕنٛدِس مِشنس آبیٲری کرنٕچ۔ أتھۍ مِشنس کرو آبیٲری۔ أتھۍ مِشنس کرو آبیٲری، یتھ حضرت پیرن کٔر بغداد کِس نوٲحی علاقس اندر 91 ؤری عمرِ تاے۔ یتھ مِشنس آبیٲری کٔر سانہِ کٔشیٖرِ اندر ترٛیٚیہِ لٹہِ پیدل سفر کٔرِتھ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ۔ ییٚمہِ مِشنُک تذکرٕ کوٚر مولانا عبدالغنی شُپیانین۔ کیٛاہ ووٚنُن؟ دوٚپُن، حنیفی ملتس پٮ۪ٹھ آس، لوٗکن ونہٕ بہٕ چھُس حنفی۔ حنیفی ملتس پٮ۪ٹھ آس، لوٗکن ون بہٕ چھُس حنفی، مگر تیٚلہِ سیرتِ ابو نعمان حٲصِل کر۔ مگر تیٚلہِ سیرتِ ابو نعمان حٲصِل کر۔ یہِ نہ حض چھِ أزِچ کتھ، یہِ تہِ چھِ کم از کم 60 ؤری پرٛٲنۍ کتھ۔ یہِ اورادِ فتحیات فتوح الغیب، یہِ اورادِ فتحیات فتوح الغیب، سبق از شاہ جیلان و شاہ ہمدان حٲصِل کر۔ سبق از شاہ جیلان و شاہ ہمدان حٲصِل کر۔ بیٚیہِ کیٛاہ ووٚنُن؟ دوٚپُن، کُشادہ از تہِ سپدن کم کم درے خیبر۔ خیبر چھوا پتہ کر گوٚو فتح؟ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، مولانا عبدالغنی ونان، دپان، کُشادہ از تہِ سپدن کم کم درے خیبر، مگر دوٚیِم عبداللہ ہیوٗ پیٖر در میدان حٲصِل کر۔ مولانا عبداللہ غزنوی، ییٚمہِ اَکہِ سنت مطابق مُلک ترٛوو، مگر ترٛووُن رفع دینُک سنت۔ بادشاہ دوٚپُن، مُلک گوٚوُے ژےٚ، بہٕ گژھٕ توٚتن، ییٚتٮ۪ن مےٚ اَتھ سنتس پٮ۪ٹھ دِنہٕ عمل کرنہٕ۔ أمۍ سُنٛدُے فرزند گٔیاو مولانا داوود غزنوی، ہمسایہِ مُلکس منٛز اوس سُہ ؤری وادن صدر کتاب و سنت کہِ دعوتُک۔ اور أمۍ ناوس پٮ۪ٹھ ییٚلہِ برصغیر متحد اوس، امرتسرس اندر اوسمُت مدرسہ غزنویہ، ییٚمیُک اکھ طالب علم اوس فاتح قادیان، شیر پنجاب، مفسر قرآن، رئیس المناظر، شیخ الاسلام مولانا ابو الوفا ثناء اللہ امرتسری رحمت اللہ۔ بظٲہِر وٕنکٮ۪ن تۄہہِ باسان یہِ لۄکٕٹ کتھ، یِم کٔژتام بچہِ تہٕ میانہِ یِم کورِ، یِم حٲفظ بنے، اللہ تعالیٰ دِیِن یِمن عملہِ ہُنٛد توفیق، امیُک بہار وٕچھِو تُہۍ برونٛٹھ کُن انشاءاللہ۔ رب العالمین کٔرِن از بیمارن شفا، حٲضِر بیمارن شفا، حٲضِرن ہٕنٛدٮ۪ن بیمارن شفا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرِن مغفرت، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجٮ۪ن مغفرت، ملت کٮ۪ن عزیزن کٔرِن مغفرت، ملت کٮ۪ن عزیزن یِم لُکو مٔشرٲومٕتۍ تِمن کٔرِن اللہ تعالیٰ مغفرت۔ اَسہِ دِیِن تمیُک نعم البدل، کتاب و سنت چہِ کامیٲبی ہٕنٛدِس رنگس اندر۔ ییٚمِس کانٛہہ آسہِ نہٕ روٗدمُت مغفرت منٛگنہٕ خٲطرٕ، تٔمِس مُسلمانس تہِ کٔرِن مغفرت اللہ تعالیٰ۔ اَسہِ دِیِن اتحاد و اتفاق، یتھ مسجد کٔرِن کامیاب، یہِ چلاون والٮ۪ن کٔرِن کامیاب، یتھ کامیاب بناون والٮ۪ن کٔرِن کامیاب۔ اللہ تعالیٰ کٔرِن ییٚمہِ علاقہٕ کٮ۪ن باغن برکت، حلال کمایہِ کٔرِن برکت، مُضِر بٮ۪ماریو نِش تھٲیِن باغن دوٗر۔ اللہ تعالیٰ دِیِن پرسُکہِ نۄقصانُک بدلہٕ، اللہ تعالیٰ دِیہِ یِہُس انشاءاللہ۔ مُزوٗرن ہٕنٛدۍ مُزوٗرۍ کٔرِن قبوٗل، حلال کھۄرن ہٕنٛز حلال کمایہِ کٔرِن برکت، باغن کٔرِن برکت، زِراعتس کٔرِن برکت، حلال کمایہِ کٔرِن برکت، بے روزگارن سوٗزِن روزگار۔ سٲنۍ عزیٖز یِم گٔمٕتۍ شٲمِل امتحانن اندر، چاہے نیٖٹس اندر، چاہے بیٚین امتحانن اندر، رب العالمین کٔرِنکھ کامیاب۔ دورِ حاضرٕچ اکھ فکر مندی، سُہ گوٚو سانہِ کورِ، یِم مٲنٛزِ پرٛارن، اللہ تعالیٰ کٔرِن تِمن چارٕ سٲزی، تِمن کٔرِن پردٕ پوشی، جلد سوٗزنکھ رٕتۍ خریٖدار، دیٖندار خریٖدار، مُسلمان خریٖدار۔ سانٮ۪ن گوٚبرٮ۪ن تہِ کٔرِن ہدایت، سانٮ۪ن کورٮ۪ن تہِ کٔرِن ہدایت۔ ییٚمہِ مِشنہٕ خٲطرٕ میون عزیٖز شاگرد عبدالواحد یا بیٚیہِ باقٕے عزیٖز میٲنۍ، یِمو یہِ محنت کٔرمٕژ، رب العالمین دِنکھ اَمیُک رُت بدلہٕ، اللہ تعالیٰ دِیَکھ رُت بدلہٕ۔ بہٕ گوس واریاہ خۄش، واریاہ خۄش۔ اگر زندگی ٲس، کُنہِ ساتہٕ یِمو شامنس کرو انشاءاللہ کینٛہہ ییٚتٮ۪ن بیان۔ اللہ تعالیٰ کٔرِن ییٚمہِ مجلسہِ ہُنٛد اَنٛد تہِ جان، سانٮ۪ن زبانن پٮ۪ٹھ تھٲیِن اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بیمارن متعلق کوٚر دعا، مگر یِمن اندر چھُ اکھ بیمار حبیب اللہ صٲب، بیٛاکھ چھُ عبدالرشید صٲب، بیٛاکھ چھُ بیٚیہِ عوام الناس۔